افسوس چھُ مےٚ گژھان تِمن پیٖرن پٮ۪ٹھ، تِمن بدبخت انسانن پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ کٔشیٖرِ ٲخٕر بنہِ تہٕ بنہِ کیٛاہ دوستو؟ کیازِ کہِ دوستو، ییٚتہِ چھِ تِم تِم نفر درٛامٕتۍ دوستو کٔشیٖرِ منٛز، یِمن مطلب أکِس حسدس منٛز چھِ دوستو تتھ حدس تام گِرمٕتۍ دوستو۔ تِمن چھُ باسان وۄنۍ جان نیُن تہٕ دوستو کانٛہہ بٔڑ کتھ کینٛہہ دوستو۔ کیازِ کہِ أزیُک واقعہ تہِ چھُ دوستو أکِس مولوی صٲبَس تام دوستو یُتھ واقعہ، اکھ مولوی صٲب یُس نعت خوٲنی چھِ کران دوستو، تٔمِس سۭتۍ دوستو یُتھ واقعہ آمُت دوستو۔ تۄہہِ تہِ کرٕ ویٖڈیو کلِپ پلے دوستو، گۄڈٕ وٕچھِو تُہۍ ویٖڈیو کلِپ دوستو، تَمہِ پتہٕ کرو مزید اَتھ منٛز کتھ دوستو۔ مگر تَمہِ برونٛہہ دوستو یِوان ویٖڈیو کلِپ پلے کرنہٕ برونٛہہ دوستو اکھ گُزٲرِش، مگر لۄکٕٹ گُزٲرِش دوستو، تُہۍ چھِو وٕچھان سٲنۍ ویٖڈیو پوٗرٕ دوستو، مگر تۄہہِ چھُ گژھان لایک سبسکرایب کرُن مٔشتٕے دوستو، اس لیے دبٲیِو دوستو آز گۄڈٕنیتھ سبسکرایب، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو أسۍ کرو گۄڈٕ ویٖڈیو کلِپ پلے، اَمہِ پتہٕ کرو مزید اَتھ منٛز کتھ۔ ورحمۃ اللہ وبرکاتہ۔ دوستو، یہِ حظ چھِ یہِ کوتر بچہِ۔ بہٕ حظ اوسُس زُنہِ بِہِتھ تہٕ میٛٲنۍ نظر پیٚیہِ أمِس جانوَرَس پٮ۪ٹھ تہٕ أمِس جانوَرَس وٕچھ مےٚ زنٛگہِ تہِ رَز گٔنٛڈِتھ اور سۭتی وٕچھمَس حظ کَلہٕ کٕنِتھ خوٗن وَسان۔ تہٕ یَپٲرۍ یہِ پَکان اوس، تَپٲرۍ ٲس کھۄنہٕ ٹیٚکۍ پٮ۪وان حظ۔ اچانکَنٕے پیٚیہِ مےٚ أمِس پٮ۪ٹھ حظ نظر تہٕ یُتھُے مےٚ أمِس پٮ۪ٹھ نظر پیٚیہِ، بہٕ گوٚوُس أمِس پَتہٕ پَتَے حظ تہٕ روٚٹُم یہِ کوتُر۔ تہٕ أمِس وٕچھ مےٚ، یُس یہِ کَلہٕ چھُنہٕ حظ أمِس، أمِس وٕچھ مےٚ اَتھ کَلَس حظ سارے ٹیٖرۍ نٮ۪بَر کٔڑِتھ اور اَتھ کَلَس سۭتۍ تٲویٖز چِپکٲوِتھ۔ تہٕ بیٚیہِ وٕچھ مےٚ سۭتی زنٛگَن تہِ تٲویٖز زٕ گٔنٛڈِتھ حظ، یعنی یہِ اوس بالکل بنٛد گوٚمُت حظ۔ یہِ کیٛاہ چھِنہٕ حظ أمِس یہِ کَلَس پٔتِم حِصہٕ، تہٕ أتھۍ کَلَس آسہٕ أمِس پٔتمِس حِصَس یِمو سارے ٹیٖرۍ کَجمَژ اور أتھۍ کَلَس منٛز اوسُس تٲویٖز بوٚرمُت۔ یوٗتاہ چِر اوس أمِس یہِ تٲویٖز حظ گٔنٛڈِتھ، اَسہِ آو نہٕ سہل سہل مٕژرَنَے یہِ تٲویٖز حظ أمِس۔ تہِ چھِنہٕ أسۍ بخشان حظ کِہیٖنۍ۔ اہن حظ، کیٛاہ فٲیدٕ چھِ نیران أکِس اِنسانَس یہِ جانوَر اَڈلیوٚک کَرُن اور تَمہِ پَتہٕ کٲنٛسہِ بیٚکِس مُسلمان بٲیِس تکلیٖف دیُن، بیٛاکھ مُسلمان بوے ژھٕنُن تکلیٖفَس منٛز، تٔمِس سٹیج اَنُن، سُہ اِنسان پریشان کَرُن۔ اور بیٚیہِ وٕچھِو تُہۍ، یِم پیٖر تہِ کٕم چھِ، یِہُنٛد ضمیٖر کیٛاہ چھِ؟ معموٗلی کینٛہہ پونٛسو خٲطرٕ چھِ یِم یہِ کٲم کَران، مطلب یِمَن جانوَرَن تٲویٖز گنٛڈناوان، یا پانہٕ تہِ ٲسِو تُہۍ وٕچھان اکثر تِمَن گاڑَن منٛز آسان تٲویٖز بٔرِتھ یا قبرِستانَس منٛز تھاوان تٲویٖز۔ اور پَتہٕ چھِ أسۍ یِمَن جٲدۍ کَرَن والٮ۪ن وَنان، یِم ہسا گٔے پیٖر۔ اہن حظ، بظٲہِر آسہِ یِمَن تٲویٖز کَرَن والٮ۪ن باسان کہِ أسۍ گٔے کامیاب۔ یِمَن آسہِ دِلَس سکوٗن تہِ میلان کہِ بیٛاکھ اِنسان ژھُن اَسہِ عذابَس منٛز مُبتلا کٔرِتھ، لیکِن واللہ چھُ ژھٕنان پَنُن ٲخرت برباد کٔرِتھ، تہٕ یہِ کٲم مَتہٕ ٲسۍتو کَران خۄدارا کِہیٖنۍ۔ وٕچھِو تۄہہِ کیٛاہ حال اوس أمِس جانوَرَس سۭتۍ آمُت کرنہٕ، تہٕ یِمَے گٔے سٲنۍ حالت۔ افسوس چھُ مےٚ گژھان تِمَن پیٖرَن پٮ۪ٹھ، تِمَن بدبخت اِنسانَن پٮ۪ٹھ اور تِمَن۔ دوستو، تۄہہِ وٕچھِو وۄنۍ یہِ ویٖڈیو کلِپ، تۄہہِ آسہِ روٗدمُت سورُے کینٛہہ سمجھ دوستو، تۄہہِ آسہِ روٗدمُت سورُے کینٛہہ کلیئر دوستو۔ دوستو، مطلب یِم لُکھ، یِم جادوٗگر، یِمن تہِ پتہٕ کِس موت چھُ پتہٕ یِوان دوستو، تۄہہِ چھُ بے خوٗبی دوستو پتہ۔ خۄداے کٔرِنۍ یِمن سارنٕے اصل ہدایت، اَسہِ تہِ کٔرِنۍ خۄداے اصل ہدایت دوستو۔ اگر اصل ہدایت کرِ سارنٕے دوستو خۄداے سارنٕے، سُے گٔیے جان دوستو۔ کیازِ کہِ ییٚلہِ سٲری سُدھرن تیٚلے گژھِ دُنیا آباد دوستو۔ چلو تھٲیِو مےٚ بدل ویٖڈیوس تام یاد، تیٖتِس کالس چھُ مےٚ اجازت۔ السلام علیکم۔